لیپٲڈ چھُنہٕ کیٚنٛہہ کَم اَز کَم جِناب؟ لیپٲڈ چھُنہٕ کیٚنٛہہ، یہِ چھِ بیٲرٕچ، مگر چھِ کَتھ عجیٖب وُلٹہٕ پَہَن، یہِ چھُنہٕ مگر کھوژان تہِ کِہیٖنۍ. اَسہِ تُلے ترٛاو تہٕ وۄنۍ جاے اَسہِ بیٛاکھ تہِ اوس. یَتھ لَے ژَل تہٕ وۄنۍ آسہِ وۄنۍ جنٛگلَس منٛز کُنہِ جایہِ کٕم یور تُلُت ژٕ پٮ۪ٹھ چھُ بیور، یہِ چھُنہٕ بیور کیٚنٛہہ. لے یَتھ منٛز کیاہ یی برابر